السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ ؤنۍتو حضرت یعقوب صٲب، تۄہہِ کیٛاہ چھُو پننہِ زندگی منٛز، کیٛاہ آو تۄہہِ بوزنہٕ کہِ کتھ أکِس چیٖزس چھُ لطف، کانٛہہ مثالا وَن تۄہہِ؟ تُہۍ چھِو اللہ تعالیٰ ہن رٕتۍ کٔرمٕتۍ۔ أعوذ بالله من الشيطان الرجيم. هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا۔ اِنسان اگر پننِس وجوٗدس سَنہِ، یہِ کتھ چیٖزس چھُ آمُت بناونہٕ؟ یہِ چھُ اکھ حقیٖر چیٖزس بناونہٕ، مگر اللہ تعالیٰ ہن دیُت أمِس پننہِ قُدرت کہِ طرفہٕ اکھ وسیع، یہِ پنٕنۍ قُدرت بیان کرنہٕ خٲطرٕ أمِس علم۔ کیازِ الرحمن علم القرآن خلق الإنسان علمه البيان۔ قرآن شریف، الرحمن علم القرآن، اللہ تعالیٰ ہن دیُت قرآن، أمِس دیُتن اِنسانس عقل۔ کیازِ سُہ کرِ اللہ تعالیٰ سٕنٛز صفات بیان علمہٕ مُطٲبِق، ییٚلہِ کہِ زن اِنسان أکہِ حقیٖر چیٖزُک اکھ ساختہٕ چھِ۔ اِنسانس تام چھُنہٕ کِہیٖنۍ۔ اِنسان چھُ اللہ تعالیٰ ہس برونٛہہ کنہِ اکھ حقیٖر چیٖز اکھ، مگر اللہ تعالیٰ ہن کوٚر أمِس پننہِ قُدرت کہِ طرفہٕ واریاہ کینٛہہ عطا۔ یہِ بنووُن اشرف المخلوقات، مگر ییٚلہِ یہِ اِنسان بنہِ۔ بے شک۔ فرشتے سے بہتر ہے انسان بننا، لیکن اس میں لگتی ہے، آتی ہے محنت زیادہ ہے۔ بادشاہ اکھ اوس گُزران، اچھا، وتہِ اَکہِ کِنۍ۔ اَتہِ اوس خۄدا دوست اِنسانا اکھ۔ أمۍ ووٚن أمِس، ہے، اے اِنسان، بہٕ چھُس اکھ بادشاہ اکھ ییٚمہِ مُلکُک۔ ژٕ وَن، ژےٚ کیٛاہ گژھی؟ أمۍ خۄدا دوستن ووٚنُس، تَتھ سا نیر، ہےٚ پنٕنۍ وَتھ۔ ژٕ کیٛاہ ہٮ۪کَکھ کٔرِتھ؟ دوٚپُس، ہے، بہٕ چھُس بادشاہ، بہٕ دِمے سلطنت، بہٕ دِمے یہِ ژےٚ منٛگَکھ تہِ منٛگ۔ أمۍ اِنسان ییٚلہِ تنٛگ کوٚر، أمۍ خۄدا دوست اِنسان، دوٚپُس، ملنٛگن ووٚن، دوٚپُس، ہے، تَلہٕ حظ بادشاہ عالم، یِم مَچھِ چھِ مےٚ ستاوان۔ یِمن مَچھَن وَن تہٕ کینٛہہ۔ دوٚپُس، ہے، یِمن کیٛاہ وَنہٕ بہٕ؟ دوٚپُس، ییٚلہِ نہٕ ژٕ یِمن ہٮ۪کَکھ ؤنِتھ کینٛہہ، وَن حظ ژٕ کٔمِس کیٛاہ کَرَکھ؟ ژےٚ تام چھُ کیٛاہ؟ غرض چھُ، اللہ تعالیٰ ہن چھُ پننِس دستِ قُدرتس منٛز سٲلِم کینٛہہ اتھارٹی پانس سۭتۍ تھٲومٕژ۔ اِنسان چھُنہٕ تیٚلہِ اشرف المخلوقات بنوومُت، تیٚلہِ دِیَس اَمیُک درجہٕ، ییٚلہِ أمۍ سٕنٛدٮ۪ن احکاماتن پٮ۪ٹھ اُترِ۔ چوٗنٛکہِ أسۍ چھِ وٕچھان آز کل کیٛاہ چھُ سپدان، آز کل کیٛاہ چھُ اَسہِ کَرُن، کیٛاہ چھُ کَران، کیٛاہ چھُ، کَتھ صدی منٛز چھِ وٕنکیٚنَس، مطلب، وٕنکیٚنَس چھِ پرٛٮ۪تھ کُنہِ طرفہٕ اورٕ یورٕ، یہِ حظ، حیا چھُنہٕ کُنہِ، یہِ حظ، ایٖمان چھُنہٕ، ایٖمانَس منٛز چھِ کٔمی آمٕژ۔ اَمیُک مطلب گوٚو، أسۍ چھِ واریاہ دوٗر گٔمٕتۍ پنٛنہِ رب الکریم۔ رب الکریم سٕنٛدِ بارگاہہِ نِش واریاہ دوٗر، مگر توٚتام تہِ چھُنہٕ دۄہ تہٕ راتھ، راتُک قٲیِم دٲیِم روزُن، یوٚتام نہٕ یَتھ دھرتی پٮ۪ٹھ اللہ تعالیٰ سٕنٛدۍ کینٛہہ نیک بنٛدٕ چھِ، ییٚمہِ کہِ ذٔریعہٕ کہِ أسۍ وٕنکیٚنَس پَکان چھِ، دۄہ دۄہ چھُ نیران۔ بس، باقٕے چھُ یی، باقٕے چھُ یی وَنُن۔ بہٕ کَرٕ پیٖر صٲبَس پنٛنہِ طرفہٕ گُزٲرِش، یہِ وَنُن کہِ اگر تۄہہِ اَتھ صوٗفیانہٕ لایفہِ زندگی منٛز ژایوٕ، تہٕ تۄہہِ کیٛاہ آوُ لَبنہٕ یہِ دُنیا؟ تہٕ اَتھ پٮ۪ٹھ کَرَن یہِ وضاحت، یہِ دُنیا کیٛاہ چھُ، اِنسان کَمہِ خٲطرٕ آو یور، تہٕ أسۍ کیٛاہ چھِ کَرُن تہٕ کَرُن کَمہِ خٲطرٕ آیہِ، کَران کیٛاہ چھِ؟ وٕچھ حظ، اَسہِ چھُ قرآنِ مجیٖد کوٚرمُت نٲزِل جنابِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ قرآنہٕ نٮ۪بر گژھِ نہٕ نیرُن زٕہٕنۍ۔ شریعت، طریٖقت، حقیٖقت، معرفت نٮ۪بر گژھِ نہٕ نیرُن زٕہٕنۍ۔ اِشارٕ چھُ، بے پیٖر اِنسان یِروٕنہِ نایے، بے پیٖر اِنسان چھُ تاوَن زد، باپیٖر اِنسان چھُ شہنشاہ، باپیٖرس مُرشِد چھُ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ کانٛہہ اِنسان نِمون أسۍ یَتھ کایناتس منٛز، اگر سُہ خبر کوتاہ علم تہِ پرِ، علم پٔرۍ پٔرۍ، اتھ منٛز چھِ کینٛہہ آیے کریم، یہِ چھُ نُسخہٕ، ییٚمہِ ساتہٕ یہِ پیٖر چھُ بنان، مُرشِد چھُ بنان، یہِ چھُ چُنان امہِ منٛز کانٛہہ آیے کریم۔ پتہٕ چھُ ونان أمِس، "ژٕ پر یہِ آیے کریم۔" یِتھ پٲٹھۍ اکھ بچہٕ چھُ سکوٗل أسۍ ترٛاوان، یہِ بچہٕ چھُ اتھ سکوٗلس منٛز 10مہِ، 11مہِ، 14مہِ، 15مہِ یا ڈگری کران۔ أہنٛزن أچھن منٛز چھُ یہِ لایٹ حظ بدلان۔ أمِس لٔڑکَس چھُ وۄتھان پگاہ یہِ انگریزی تہِ، اردو تہِ، سورُے کینٛہہ۔ یِتھَے پٲٹھۍ چھُ آیے کریٖمَس اَکھ زورا اَکھ، ییٚمہِ ساتہٕ مُرشِد بغٲر چھُنہٕ اِنسانَس کانٛہہ ویلیوٗ۔ ییٚمہِ ساتہٕ أمۍ مُرشِد چھُ آسان کوٚرمُت، یہِ چھُ ہاوان أمِس سیٖرتُک راز۔ شمس صٲب چھُ أکِس جایہِ لیکھان، دَپان، رفتار تہٕ گُفتار تَمہِ جایہِ چھُنَے، بہٕ کیٛاہ وَنَے، سُے گوٚو ظہوٗر۔ رب الکریٖمَس چھِ پَتہ سون وۄتھُن کیٛاہ چھُ، سون بِہُن کیٛاہ چھُ، أسۍ کیٛاہ چھِ کران۔ کہِ افسوس، افسوس تٔمِس اِنسان سٕنٛدِ خٲطرٕ یُس نہٕ پنٛنِس وجوٗدَس سَزِ۔ کہِ اے بار خۄدایہِ، چٲنۍ قۄدرت وٕچھ، چٲنۍ عظمت وٕچھ، اَکہِ قطرٕ پٮ۪ٹھ کوٚرتھس ژےٚ بہٕ پٲدٕ۔ مگر ژےٚ دِژتھ مےٚ نوٚم چشمہٕ، ژےٚ دِژُتھ مےٚ یہِ زبان، ژےٚ دِتِتھ مےٚ نوٚم کَن، ژےٚ دِتِتھ مےٚ نوٚم اَتھٕ، ژےٚ دِتِتھ مےٚ نوٚم کھور، مگر مےٚ توٚگ نہٕ ژےٚ کُن، اے بار خۄدایا، شُکُر تہٕ ثنا ذاتِ کَرُن۔ أسۍ چھِ کران ثنا تہٕ شُکُر وٕنکیٚس، کیٛاہ سا فلٲنۍ جایہِ دولت لارے، فلٲنۍ سُہ یِتھ پٲٹھۍ، فلٲنۍ سُنٛد زٔمیٖن لارے، فلٲنۍ سُنٛد یِتھ پٲٹھۍ۔ بِذٲتی چھُ پننِسٕے وجوٗدس، اگر اَتھٕ دِتِن، کَمہِ خٲطرٕ دِتِن؟ اگر أچھ دِژن، کَمہِ خٲطرٕ دِژن؟ اگر کَن دِتِن، کَمہِ خٲطرٕ دِتِن؟ اگر کھور دِتِن، کَمو وَتو چھُ پَکُن؟ اَسہِ چھا صراط المستقیٖمَس پٮ۪ٹھ پَکُن کِنہٕ اَسہِ چھُ نعوذ باللہ تَمہِ ڈٔلِتھ پَرُن؟ بہر صورت، کیٛازِ أکِس جایہِ چھُ اَسہِ لیوٚکھمُت، أسۍ چھِ گژھان یِمَن دربارَن منٛز، یِمَن دربارَن منٛز اولیاء کٲمِل، ولی کٲمِل، یِم تہِ ٲسۍ پنٛنٮ۪ن گَرَن ہِنٛدۍ خاندار، یِمَن تہِ اوس اولاد ٲسِکھ، خاندارنہِ آسَکھ، مٲلۍ ماجہِ آسَکھ، مگر حُکُم سپدُکھ رسول اللہ صلی اللہ علیہ وسلم۔ یِتھَے پٲٹھۍ چھُ مُرشِد، مُرشِد گٔے زَنان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ چھُنہٕ آسان یہِ تھاوُن خیال، یہِ چھُ یہِ نہ، اَسہِ چھُ وٕچھُن أمِس مُرشِدَس منٛز یہِ چھا باشریعت، یہِ مُرشِد چھا باطریٖقت، یہِ مُرشِد چھا باحقیٖقت، یہِ مُرشِد چھا بامعرفت، یُس زَن یہِ پالَن وول چھُ، پَرَن وول چھُنہٕ۔ پَران چھُ پرٛٮ۪تھ کانٛہہ، مگر بِذٲتی چھِ سیٖرت سپدان حٲصِل تیٚلہِ، ییٚلہِ اَتھ پٮ۪ٹھ پَکو، ییٚلہِ اَتھ پٮ۪ٹھ پَکو، قوبوٗ کَرو پَنٕنۍ اَتھٕ تہِ، پَنٕنۍ أچھ تہِ، پَنٕنۍ کَن تہِ، پَنٕنۍ کھور تہِ۔ پَتہٕ چھُ وٕچھُن بازرَس منٛز۔ بازرَس منٛز چھُ اَتھ آسان وٕچھُن اِنصاف۔ ییٚتہِ چھا یہِ اِنصاف؟ ییٚتہِ چھا یہِ یَکسان؟ ییٚتہِ چھا یہِ پَزر؟ ییٚتہِ چھا حیا؟ ییٚتہِ چھا شرم؟ أسۍ چھِ اَکہِ اَندٕ قرآن پَران، بیٚیہِ اَندٕ چھِ أسۍ تِم کار کَران، نعوذ باللہ شیطان تہِ چھُ منٛدچھان۔ مےٚ اوس پننہِ زندگی منٛز سٮ۪ٹھاہ یہِ خارہ، بہٕ چھُس دَپان، بہٕ کیٛازِ آیوس یَتھ دُنیاہَس منٛز؟ کہِ اے رب الکریٖمہ، مےٚ تٔج نہٕ چٲنۍ تعریٖف کَرٕنۍ کینٛہہ، مےٚ تٔج نہٕ چٲنِس معشوق سٕنٛز تعریٖف کَرٕنۍ کینٛہہ۔ تعریٖف ٲسۍ اَمہِ طریٖقہٕ کَران، تعریٖف گٔیے تیٚلہِ صحیح، ییٚلہِ مےٚ اللہ تعالیٰ دِیہِ ہا سُہ ٹوٹھ، نبی دِیہِ ہا تِمَن وَتَن پٮ۪ٹھ پَکنُک توفیٖق۔ کٔشِش چھِ پانہٕ کَرٕنۍ، کٔشِش چھِ پانہٕ کَرٕنۍ پنٛنِس وجوٗدَس، مگر پَکُن چھُ طریٖقے رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ أسۍ وٕچھو پَنٕنۍ گَرٕکۍ ماحول وٕنکیٚس، تُہۍ وٕچھِو، کانٛہہ خانٛدر چھُ آسان، کانٛہہ شٲدۍ چھِ آسان، کانٛہہ ماتم چھُ آسان، کانٛہہ چیٖز چھُ، ہُتہِ چھُ اَسہِ آسان گوٚمُت وۄنۍ خری وۄنۍ شرحی۔ اَتٮ۪تھ چھُ اَکھ أکِس اِنسان سَمکھان، یہِ چھُ معراج اَکھ۔ مگر بِذٲتی چھُنہٕ اَسہِ یہِ سَمجھنَس منٛز یِوان، یہِ معراجے چھُ تہٕ چھُ کیٛاہ؟ یہِ معراجے چھُ تہٕ چھُ کیٛاہ؟ اے، اَکھ اِنسانے پٲدٕ کوٚرُن، کُس تام شٲعر چھُ، مےٚ چھُنہٕ یاد پٮ۪وان یہِ کٔمۍ چھُ لیوٚکھمُت، آدم آدم مت کہو، آدم تو خدا نہیں ہے، لیکن آدم خدا کے نور سے جدا نہیں ہے۔ أکِس اِنسانَس چھُ نوٗر، یہِ چھِ اَکھ نِشٲنی أکِس خۄدایَس تہٕ رسوٗلِ خۄدایہِ سٕنٛز صلی اللہ علیہ وسلم۔ وۄنۍ چھُ یہِ دِل، یہِ چھُ عرش تہِ، یہِ چھُ فرش تہِ، یہِ چھُ بُت خانہٕ تہِ۔ یُس چیٖز اَتھ منٛز رَچھون، ییٚلہِ ذاتِ پاک سٕنٛز ذاتِ قۄدرت محبت تھاوو یَتھ بدنَس منٛز، ٹٲٹھِس نبی سُنٛد محبت تھاوو یَتھ بدنَس منٛز، گوٚو یہِ دِل بَنہِ تَمہِ کُے عٲدِل۔ ییٚمہِ ساتَن یہِ أسۍ اَتھ منٛز تھاوٕے نہٕ، کیٛازِ أشکُے چھُ سورُے، أشکُے چھُ ہاوان وَتھ، أشکُے چھُ ژَٹناوان پَردٕ، أشکُے چھُنہٕ تھاوان کانٛہہ سَر، أشکَس برابر چھُنہٕ کانٛہہ چیٖز۔ مگر یہِ أشُک چھُ سُہ أشک آسان، دَپان علامہ اقبال أکِس جایہِ دَپان، مجھے دنیا والو شرابی نہ سمجھو، میں پیتا نہیں ہوں مگر پلائی گئی ہو۔ یِمن جناب محمد رسول اللہ صلی اللہ علیہ وسلم غٲبہٕ منٛز چاونایہِ پننہِ معرفتُک پیالہٕ، تِمے چھِ وٕچھان یِم حالات۔ یِم آے یَتھ، بہٕ اوسُس وَنان اولیاء کاملن، ولی کاملن، یِم آے یِم گرٕ ترٲیِتھ، بہٕ اوسُس یی وَنان، گرٕ ترٲیِتھ، شُرۍ ترٲیِتھ، بار ترٲیِتھ۔ گوٚو یِم درٛایہِ تتھ مقصد خٲطرٕ، سُہ مقصد حٲصِل کرنہٕ خٲطرٕ یُس تِمن حُکم سپُد۔ ییٚمہِ ساتن کینٛہہ گٔے تِم، یِم زن گرن گٔے، مُلکن منٛز گٔے واپس، کینٛہہ چھِ تِم، یِمو جانٕے دیُت ییٚتہِ۔ رۄب سٕنٛزٕے کریٖم کُن فیکوٗن۔ رۄب سٕنٛزٕے کریٖمی چھےٚ کہِ أسۍ چھِنہٕ، نعوذ باللہ، لُکھ چھِ وَنان، دَپان، یِم ہسا چھِ دیوارَن نٮ۪مان۔ أسۍ چھِنہٕ دیوارَن نٮ۪مان کِہیٖنۍ۔ تَتہِ چھِ نِشٲنی الا اللہ۔ میر شاہ کاشانی صٲب لیکھان أکِس جایہِ، عربستانے آو جانانے، مگر تَس چھُ نِشانے الا اللہ۔ الا اللہ چھِ تٕہٕنٛزٕے ذات۔ خۄداے سٕنٛزٕے ذات ٲس ذاتِ محمد رسول اللہ۔ کیٛازِ تَمے نوٗرٕ منٛز درٛاو نوٗرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ چھِ تٔتھۍ ذاتَس کَرٕنۍ تھپھ، سُے ذات چھِ یَتھ بدنہِ پاکَس منٛز بساوٕنۍ۔ تَمہِ پَتہٕ کُن چھُ وٕچھُن، بساونُے یوت چھُنہٕ، اما یِمو اَتھو ما کوٚر غلط، اورٕ اَنہوکھ باز۔ کَنو ما کوٚر غلط، اورٕ اَنہوکھ باز۔ چشمو ما کوٚر غلط، اورٕ اَنہوکھ باز۔ کھۄرو ما کوٚر غلط، اورٕ اَنہوکھ باز۔ کٲنٛسہِ ہُنٛد وراثت ما کھیٚیہِ، کٲنٛسہِ پٮ۪ٹھ ظُلُم ما گوٚو، کٲنٛسہِ پٮ۪ٹھ کیٛاہ حٲصِل سَپُد، تہِ چھُ حٲصِل کَرُن۔ ییٚمہِ ساتہٕ یِم پَتہٕ ییٚتہِ یِمو جان دیُت، سُہ رۄب الکریٖم سٕنٛزٕے، یہِ چھُنہٕ چون تہٕ میون، یہِ چھُ الہامِ از خۄدا سَپدان۔ تٔمِس ٲسۍ یِم پَنٕنۍ ٹٲٹھۍ، یِمَن چھِ وَنان ؤلی، ؤلی دٔپِتھ گٔے دوس۔ یُس ییٚلہِ مےٚ پَنُن دوس آسہِ ظٲہری، بہٕ کیٛاہ چھُس تٔمِس کَران؟ لولہٕ متل آے گَرَس منٛز، ہُہ چیٖز تہِ گوٚژھ آسُن، یہِ چیٖز تہِ گوٚژھ آسُن۔ ییٚلہِ یُس وۄنۍ ٹٲٹھِس خۄداے سُنٛد بنٛدٕ آسہِ، ؤلی کٲمِل بٔنِتھ، دوس تُہُنٛد بٔنِتھ، تٔمِس کوتاہ ویلیوٗ چھُ تٔمِس سۭتۍ نزدیٖک آسنَس۔ أسۍ چھِ گژھان یِمَن دربارَن، یِم چھِ گژھان یہِ پیغام سون ہٮ۪تھ، اَسہِ چھَنہٕ آسان عمل۔ یِم چھِ واتان ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ یِتھ پٲٹھۍ حظ چھُ فلٲنۍ بنٛدٕ، سُہ تہِ حظ بنووُن تۄہے، مگر تٔمِس کٔرۍتو یہِ عنایت پٲدٕ۔ اللہ تعالیٰ چھُ بڑٕ کرم یِوان، أمِس چھُ گژھان یہِ عنایت پٲدٕ۔ یِتھَے پٲٹھۍ چھُ مُرشیٖدَس پٮ۪ٹھ چھےٚ کَتھ، بِذٲتی گژھِ مُرشیٖد پہچانُن۔ أکِس بَچَس چھُ حق آسان پَنُن مُرشیٖد پہچانُن، بہٕ آزماوان، یہِ کِتھ پٲٹھۍ چھُ وۄتھان، یہِ کِتھ پٲٹھۍ چھُ بیٚہوان، یہِ کیٛاہ چھُ کَران، یہِ چھا زیٚوِ سۭتی وَنان کِنہٕ یہِ چھُ اَتھ پٮ۪ٹھ پَکان۔ اگر یہِ اَتھ قالَ قالَ رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ آسہِ پَکَن وول، اَپساوَن وول، پالَن وول، آمنا صدقنا، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ وُچھ چون دفن۔ یہِ چھُ آسان أمِس، کیٛازِ؟ دِل چھُس تھاوُن رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، مگر مدِ نظر چھُس ہُہ رَٹُن۔ کیٛازِ؟ علمدارِ مُلکِ کشمیر فرماوان، دَپان، الف زوٗنہِ ہُنٛد خۄدا، بے زوٗنہِ ہُنٛد محمد رسول اللہ صلی اللہ علیہ وسلم۔ تے گوٚو توکل پتہٕ أمِس پیٖرس سۭتۍ، مگر کُس توکل؟ یہِ چھِ نسبتِ خۄداے تہٕ نسبتِ رسوٗلِ خۄداے صلی اللہ علیہ وسلم۔ اگر أمِس منٛز یِم صفت آسن نہٕ، تیٚلہِ چھُ پنُن پان کڑُن نٮ۪بر۔ کیٛازِ أمِس چھِ آسان یِم صفت، یہِ چھُ آسان یہِ مُرشیٖد أمِس پُج تہِ بٔنِتھ، یہِ مُرشیٖد چھُ آسان أمِس دوٚب تہِ بٔنِتھ، یہِ مُرشیٖد چھُ آسان أمِس کھار تہِ بٔنِتھ۔ ییٚمہِ ساتہٕ یہِ دوٚب چھُ تُلان، یہِ چھُ کڑان أمِس اَتھ پَلوَس ژٔنٛڈ، أمِس چھُ نیران مَل نٮ۪بر۔ گوٚو بِدعت، یِم زَن أسۍ ٹھہراوان چھِ، بغض، حسد، فتنہٕ، فساد، یِم سٲنۍ دِل گٔژھۍ اَمہِ نِش مُنزہ تہٕ پاک گژھٕنۍ۔ پَتہٕ یُس زَن یہِ کھار چھُ، یہِ کھار ییٚمہِ ساتہٕ تٮ۪نٛگلَن پٮ۪ٹھ چھُس رَٹان، گوٚو عشقٕے چھُ تٮ۪نٛگُل۔ یُس کھالان چھُس پھانسہِ، تَمہِ پَتہٕ کُن چھُ لَدان اَتھ شِشتٕر پَچہِ چھِ آسان سرد، یہِ چھُ وۄزلاوان اَتھ۔ پَتہٕ چھُس اَنان پَڑ، پَڑٕ سۭتۍ چھُس والان پٮ۪ٹھٕ دَب، بَناوان چھُس شرٛاپُچ چھُس بَناوان، لیٚتٕر چھُس بَناوان، ٹۄنٛگُر چھُس بَناوان، دٲج چھُس بَناوان، چھُس واریاہے قٕسمہٕ اَوزار، شرٛاپُچ چھُس بَناوان۔ گوٚو أمِس چھُ بَنان پَتہٕ کینٛہہ۔ یہِ چھُ أکِس مُرشِد سٕنٛدِ سۭتی بَنان سورُے۔ ییٚمہِ ساتہٕ مُرشِد آسہِ نہٕ، پانہٕ آسن نہٕ تٔمِس یِم صفات، کیٛازِ قرآنِ مجیٖد چھُ یِوان ترٛیٚیو چیٖزو سۭتۍ پرنہٕ، زیر، زبر تہٕ پیش۔ اگر زیرِ پرو زبر، معنی گوٚو غلط، اگر زبرس پرو پیش، معنی گوٚو غلط۔ نتیٖجہٕ کیٛاہ چھُ؟ نتیٖجہٕ چھُ ییٖژہن کتھِ، اَسہِ چھُ یِمو سہو خطاہو نِش، یتھ منع کوٚر خۄدایَن بیٚیہِ خۄداے سٕنٛدِ رسوٗلن صلی اللہ علیہ وسلم، تِمو کتھو منٛز یُن باز۔ ادٕ چھُ قرآن درُست۔ نتہٕ ییٚمہِ ساتہٕ أسۍ زیرِ پرو زبر، اکہِ اندٕ پرو، بیٚیہِ اندٕ کرو تِمٕے کار، یِمن خۄدا تہِ بیزار آسہِ، محمد رسول اللہ صلی اللہ علیہ وسلم تہِ بیزار آسہِ۔ اَسہِ چھُ وٕنکیٚس، تُہۍ وٕچھِو، مےٚ چھُ اَمہِ برونٛٹھ تہِ اَکہِ دۄہ تۄہہِ ووٚنمُت، أسۍ چھِ گژھان جناب رسول اللہ صلی اللہ علیہ وسلم ٲسۍ، یہِ چھُ مےٚ بوٗزمُت اُستادَس نِش، تِم ٲسۍ کران دۄہَس منٛز 72 لٹہِ توبہٕ، ییٚلہِ زَن سُہ نوٗرِ خۄدایہِ منٛزٕے نوٗر اوس، تِمن اوس نہٕ ضروٗرت کینٛہہ۔ مگر نصیحت اوس، نُسخہٕ اوس اَسہِ کیُتھ۔ أسۍ چھِ گژھان وٕنکیٚس عیٖد گاہَن منٛز، أسۍ چھِ گژھان وٕنکیٚس درگاہَن منٛز، أسۍ چھِ گژھان چاہے عرب و چاہے عجم، پانٛژھ پانٛژھ حدیٖث، ستھ ستھ حدیٖث، ٲٹھ ٲٹھ حدیٖث چھُ مولوی صٲب وَنان۔ کیٛازِ آیے کریم چھُ ووٚنُے ژےٚ، ییٚتہِ اوس دیٖنِ اسلام چلاوَن وول حضرت شاہ ہمدان، امیر کبیر میر سید علی ہمدانی، یُس زَن ترٛیٚیہِ لَٹہِ یَتھ کٔشیٖرِ منٛز چھُ آمُت۔ تِہُنٛد اسمِ اعظم اوس قرآن منٛز، آو تٔمِس آیے کریم اکھ دِنہٕ، حسبنا اللہ نعم الوکیل نعم المولا و نعم النصیر۔ حضرت علی کرم اللہ تعالیٰ وجہہ، تِمن آو نسخہٕ دِنہٕ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ حضرت نوح پیغمبر علیہ نبی علیہ الصلوۃ والسلام، تِمن آو نسخہٕ دِنہٕ، لا الہ الا انت سبحانک انی کنت من الظالمین۔ ییٚمہِ ساتہٕ لُکس 400 آسن، پتہٕ پرو یہِ عربی پٲٹھۍ۔ یہِ چھُ، اتھ چھُس بہٕ تشریح کران کٲشِر پٲٹھۍ، پتہٕ پرو اتھ عربی پٲٹھۍ۔ پتہٕ کرو یِم توبہٕ، دپس، ہے بار خدایا، أسۍ چھِنا چٲنِس گرس منٛز، أسۍ چھِنا وٕنکیٚس چٲنِس دربارس منٛز آمٕتۍ اُمید سان کہِ ژےٚ کٔرِتھ أسۍ پٲدٕ، ژٕے چھُکھ سون خٲلق تہِ تہٕ مٲلِک تہِ، ژٕے چھُکھ رِزق دِنہٕ وول تہِ۔ از کر تہٕ سانٮ۪ن گۄنہن مغفرت۔ اللہ تعالیٰ کرِ ہا اَسہِ یِمو بٮ۪ماریو نِش تہِ دِیہِ ہا نجات، یِمو بدخواہو نِش تہِ دِیہِ ہا نجات، یِمو ظٲلمو نِش تہِ دِیہِ ہا نجات۔ أسۍ کیٛاہ چھِ گژھان؟ أسۍ چھِ مٔشیٖدِ منٛز گژھان، مولوی صٲبا چھُ وۄتھان، کھسان چھُ پیٖڑِ پٮ۪ٹھ، حدیٖث چھُ ژۄمرٕ ژھٕنِن پٔرِتھ، نہ چھُ توبَے تہٕ نہ چھُ کِہیٖنۍ۔ أسۍ ہے وۄنۍ فتح لبو تہٕ لبو کمو سۭتۍ؟ اَسہِ ترٛٲے تِم آیے کریم، اَسہِ ترٛٲے تِم وَتہٕ، اَسہِ ترٛٲے تِم تِہُنٛد یہِ، یِمن نۄقطن پٮ۪ٹھ تِم پٔکۍ، یِمن صلٲحیتن پٮ۪ٹھ تِم پٔکۍ۔ کیٛازِ صفات أکِس اِنسانس، اگر قرآنِ کریٖم آو، بہٕ چھُس اکھ اَن پڑھ اکھ اِنسان، اکھ قرآنِ کریٖم آو عربیَس منٛز، اتھ عربیَس منٛز چھُ کران اتھ مولوی صٲب پتہٕ ییٚمہِ ساتہٕ پیٖڑِ پٮ۪ٹھ چھُ پران، یہِ چھُ اتھ کٲشُر تشریح کران۔ گوٚو، اَتہِ چھِ أسۍ وٕچھان کہِ صفاتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲنۍ ٹٲٹھۍ نبیَن چھُنہٕ کٲنٛسہِ سۭتۍ جنگ کوٚرمُت شمشیرِ سۭتۍ، سٲنۍ ٹٲٹھۍ نبیَن چھُنہٕ کٲنٛسہِ سۭتۍ کوٚرمُت ظُلُم یا بیٚیہِ کینٛہہ۔ تِمو آے اَسہِ وَتہٕ ہاوُکھ، تِمو کوٚر اخلاقٕے چھُ سورُے۔ اخلاق چھِ تبر تہِ، اخلاق تہِ چھِ شمشیر تہِ، اخلاق تہِ چھِ پرٛٮ۪تھ کانٛہہ چیٖز۔ گوٚو، تِمو یُس تہِ جنگ کوٚر، سُہ کوٚر تِمو اخلاق کردارو سۭتۍ۔ اَسہِ گوٚژھ اللہ تعالیٰ تِم صفت پٲدٕ کرُن، یُتھ زن أسۍ یکسان کِس اتھ دٲیرس منٛز گژھہاو۔ کیازِ اَسہِ چھُنہٕ یِوان فتوا جناب محمد رسول اللہ کٲنٛسہِ ایٖزا واتناوُن۔ بہر صورت، مےٚ ووٚن اَمہِ برونٛٹھ تہِ واریاہ لَٹہِ، مےٚ چھُ اکھ حرف آسان، أکِس حرفَس چھُ مےٚ لَچھ معنی، لَچھَس معنی چھُ لَچھ خواب۔ اُستاد گوٚو اَمہِ طریٖقہٕ، مےٚ چھُ أکِس جایہِ اِشارٕ دیُتمُت، کھار اوس شِشتٕرَس نارَس منٛز زالان، کھار اوس شِشتٕرَس نارَس منٛز زالان، کھالان اوسُس شمہٕکۍ روٗپ، پونٛپوٗرۍ تٔتھۍ پٮ۪ٹھ پان زالن تَے، گوس حٲرتن تَے وُچھُم کیٛاہ سیٖر۔ زاہدو کتھِ میانہِ وارٕ تھاو کن تَے۔ زاہد چھِ امہِ موٗجوٗب ونان، اے مولوی، اگر ژےٚ قرآنِ کریٖم نوٗر خۄداے پوٚرُتھ، اگر ژےٚ یہِ بندس منٛز تھوٚوُتھ، مگر ژٕ پکھ تہٕ اتھ پٮ۪ٹھ، ژٕ کر تہٕ یہِ استعمال۔ توے چھُس لیکھان زاہد، یہِ چھُنہٕ اتھ پٮ۪ٹھ پکن وول آسان کِہیٖنۍ۔ کیٛاہ اوسُس بہٕ، کتہِ اوسُس بہٕ؟ أمِس مولوی صٲبُن۔ پتہٕ چھُس بہٕ بیٚیہِ جایہِ بیٛاکھ اِشارہ اکھ دِوان، أتی أتھۍ غزلس منٛز۔ ناگن جوے آسہٕ ہر طرف لٲگِتھ، ناگن جوے آسہٕ ہر طرف لٲگِتھ، دٲگِتھ تتہِ اوس اُمتن ہُنٛد ناو۔ ستن تَے نون اوس کُنُے بنہٕ تَے، گوس حٲرتن تَے وُچھُم کیٛاہ سیٖر۔ یِم جوے سورُے کینٛژھا چھُ نیران کھورٕ ٹیٚنٛڈِ پٮ۪ٹھ کلس تام، اتھ چھِ دِلٕچ حرکت۔ یہِ چھُ دِلہٕ منٛزٕے سورُے نیران۔ پتہٕ چھُ یہِ گژھان الگ الگ۔ یِتھ پٲٹھۍ ٲدۍ مےٚ ووٚن، اتھن کیٛاہ چھُ کرُن، أچھن کیٛاہ چھُ کرُن، نَستہِ کیٛاہ چھُ کرُن، ٲسس کیٛاہ چھُ کرُن، کھۄرن کیٛاہ چھُ کرُن۔ یِتھَے پٲٹھۍ چھُ سفیان لٲنۍ مرثی چھُ بوٚڑ چیٖزا کہِ بِذٲتی گژھِ پیٖر حٲصِل کرُن۔ پیٖر حٲصِل کٔرِتھ، کیٛازِ حضرت غوث پاک رضی اللہ تعالیٰ عنہ، تِمو تہِ پَزیو قرآنِ شریٖفہٕ منٛز آیے کریٖم من لدنک علم۔ یہِ علمِ لدنی، اے موج، مےٚ وَن تہٕ یہِ علمِ لدنی کیٛاہ گوٚو؟ دوٚپنَس، ہتا گوٚبرا، مےٚ نا پَیا کینٛہہ۔ دوٚپنَس، موج، تیٚلہِ کُس وَنہِ مےٚ اَمیُک معنی؟ دوٚپنَس، ہتا گوٚبرا، ژٕ کر یہِ معلوٗم۔ یہِ ووت، درٛاو، اَمہِ ماجہِ دوٚپنَس، "موجی، بہٕ نیرٕ تیٚلہِ یہِ معلوٗم کرنہِ۔" دوٚپُن، "ہتا گوٚبرا، پوٚز ٲسۍ زِ وَنان، اَپُز نہ ؤنۍ زِ نہٕ کینٛہہ۔ اَسہِ چھِ وٕنکیٚس زبانٕے آسان 10 رۄپیو خٲطرٕ، 5 رۄپیو خٲطرٕ، ساسہٕ خٲطرٕ، کِتھ پٲٹھۍ پاوہُن یہِ غریٖب، کِتھ پٲٹھۍ کھٮ۪مو بیٚیہِ سُنٛد، کِتھ پٲٹھۍ کھٮ۪مو وَتھ، کِتھ پٲٹھۍ کھٮ۪مو گاسہٕ چرٲے، کِتھ پٲٹھۍ۔" تُہۍ وٕچھِو، اِسلامَس برخلاف چھُ یہِ سورُے۔ تَمہِ پَتہٕ کُن وٲتۍ تِم تِمَن خواجہ خضر علیہ نبی علیہ الصلوۃ والسلام سَمکھیو تِمَن۔ دوٚپنَس، "ہتا جوان، ژٕ کَتہِ یور، ژےٚ کیٛاہ وَنُن؟" دوٚپنَس، "ہے، قرآنِ کریٖمَس منٛز من لدنک علم، مےٚ وَن تہٕ علمِ لدنی کیٛاہ گوٚو؟" دوٚپنَس تورٕ در جواب، دوٚپنَس، "أتی ٹھٔہر، بہٕ وَنَے۔ یوٚتام أمِس اَکھ ؤری گوٚو، اَتھ أکِس ؤریَس کھیوٚن گاسہٕ دٔگۍ دٔگۍ۔ ؤری گوٚو یا بیٚیہِ۔" دوٚپنَس، "ژٕ چھُکھا پیٛاران؟" ووٚنُس، "آ، پوٚز چھُم نا وَنُن۔ ژےٚ ووٚنتھُم ییٚتی ٹھٔہر، مےٚ ووٚنُے بہٕ پرٛارٕ ییٚتی۔" دوٚپنَس، "ییٚکیٛاہ بہٕ یِمہٕ یورٕ۔" درٛاو، کھیوٚن کُلٮ۪ن ہُنٛد پَن۔ یوٚتام 3 ؤری گٔے، کھیوٚن پَتہٕ ترٛیٚیِمہِ ؤریہِ دٔریاوٕ شِل۔ اَدٕ بَنیو سُہ اولیاء کٲملَن ہُنٛد سردار۔ اَتھ چھُ آسان سفر۔ ییٚلہِ وۄنۍ بہٕ درٛاس بازرَس منٛز، ہُتہِ پَرٕ بہٕ قال قال رسول اللہ صلی اللہ علیہ وسلم، یَپٲرۍ بَناوٕ بنٛگلہٕ، یَپٲرۍ بَناوٕ گاڑِ، یَپٲرۍ ہٮ۪مہٕ باغ، مےٚ چھُنہٕ باسان یہِ وَتھ کہِ ہٲو رسول اللہ صلی اللہ علیہ وسلم۔ نہ، یہِ چھَنہٕ سۄ وَتھ۔ کیٛازِ أکِس بُلبُلَس چھُ تیٚلی اعتبار، ییٚلہِ باغَس آسنَس پوش۔ ٹٲٹھِس نبیَس چھُ تیٚلہِ اعتبار، سُہ چھُ راتھ دۄہ، ییٚلہِ تٔمِس اُمت صُبحَس گٔژھ نہٕ نارٕ تٕہٕنٛز اُمت دَزٕنۍ، راتھ دۄہ چھَس پریشٲنی، فِکر۔ مگر یہِ قوم چھُنہٕ تَتھ واتان کینٛہہ۔ تَتھ برعکس اَکھ ڈٲلیا چھِ أسۍ کُنہِ ساتہٕ سوزان یِمَن دروٗدٕ پاک ڈٲلۍ۔ مولوی صٲبَن چھُ وٕنکیٚس گژھان سُہ تہِ مُشکِل اَمہِ مٔشیٖدِ منٛز پَرُن۔ کیٛاہ سا ژیر گوٚو، پانَس پانَس پٔرِو۔ اَنٮ۪کھ رٮ۪وایتہٕ۔ بِذٲتی اتفاقس منٛز اوس طاقت۔ کانٛہہ نیک انسان ما آسہِ، یِتھ پٲٹھۍ مولوی صٲب ونان چھِ جماعتس منٛز، ہے، با جماعت پٔرِو سا نٮ۪ماز۔ کانٛہہ ما آسہِ نیک، اللہ تعالیٰ کرِ تُہُنٛد آمیٖن ونُن قبوٗل، اتے گژھو أسۍ تہِ رستگار۔ بہر صورت، مےٚ چھُنہٕ زیادٕ ونُن کینٛہہ، یہِ چھُ سنیر، بہٕ چھُس نہٕ نیران اکہِ حرفہٕ تلہٕ۔ اگر بہٕ أکِس حرفس وسہٕ، مےٚ چھُ أکِس حرفس لچھ معنی، لچھس معنیس لچھ خواب، لچھس خوابس لچھ تعبیٖر۔ تُہۍ نِیِو مُلکہِ کشمیٖر، یُس ذِمہٕ وار چھُ علمدارِ مُلکہِ کشمیٖر، سُہ درٛاو نہٕ بسم اللہ تلہٕ۔ میانہِ چھَنہٕ کتھے۔ یہِ چھُ وسیع علم، یہِ چھُنہٕ لۄکُٹ علما آسان کینٛہہ۔ کیٛازِ یہِ چھُ اتھ سمندرس منٛز ییٚلہِ وسان، سمندر چھُ بنان قطرس، قطرٕ چھُ اژان سمندرس منٛز۔ تہٕ اللہ تعالیٰ دِیِن یتھ قومس ہر وقتہٕ، ہر ساتہٕ اصلُک ہدایت۔ اہن حظ، أسۍ ہٮ۪کو یُتھ یی زن، ؤنِتھ بیٚیہِ۔ کیٛازِ اللہ تعالیٰ یِیِن برکرم، تٕہٕنٛز وحدٲنیت چھِ بٔڑ، تٕہٕنٛز رحمت چھِ بٔڑ، سُہ کٔرِن آز سانٮ۪ن گۄناہن عفو، سُہ کٔرِن آز سانٮ۪ن حالن پٮ۪ٹھ رحم، سُہ کٔرِن سٲنِس عیالس پٮ۪ٹھ رحم۔ اَسہِ چھُنہٕ قرآنِ کریٖم کٮ۪ن آیَن پٮ۪ٹھ پکُن۔ یِم زن عاشق عارف غوث ابدال درٛٲمٕتۍ چھِ، یِمو پنُن جان دیُت تٕہنٛدِ عشقہٕ خٲطرٕ، اللہ تعالیٰ کٔرِن منور تِمن دربارن، تِہنٛدٮ۪ن تِمن روحِ پاکن، تِہنٛزٕے سۄ عمل أنِن وسیٖلہٕ اَسہِ پیش پروردگارِ کریٖمس نِش۔ اے بار خۄداے، سانٮ۪ن گۄناہن تہِ کر تہٕ مغفرت، سون توبہٕ تہِ کر تہٕ قبوٗل۔ آز چھِ حضرت غوث پاک سٕنٛدۍ شب چلان۔ یِہوٚے 10ہِم تٲریٖخ اوس، ییٚلہِ تمام مرسلن، صحابہ کبارن چھُ گوٚمُت توبہٕ قبوٗل۔ کرِ نا خۄداوندِ کریٖم یتھ اُمتس تہِ توبہٕ قبوٗل؟ کرِ نا میانٮ۪ن یارن دوستن تہِ سُہ توبہٕ قبوٗل؟ کرِ نا عاشقن عٲرفن تہِ سُہ توبہٕ قبوٗل، یُتھ أسۍ بہار وٕچھہاو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا أن الحمد للہ۔ کرنٕچ کوٗشِش تہٕ دٮ۪و أسۍ تہِ لبو راہِ نجات۔ تہٕ اللہ تعالیٰ کرِ سانٮ۪ن پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدٮ۪ن گۄناہن معاف، تہٕ یِم تِہنٛدۍ وٕنکیٚنَس یَتھ محفِلہِ منٛز چھِ، تُہۍ چھِو اللہ تعالیٰ ہن رٕتۍ کٔرمٕتۍ، باسعادت چھِو، تہٕ دٮ۪و اَمے وساطت گژھِ اَسہِ تہِ حلِ مُشکِل، تہٕ تُہۍ کٔرِو اللہ تعالیٰ ہَس کُن دستِ بددعا۔ تہٕ بہرحال مۄکلاوو یہِ، کَرو اختتامَس کُن یہِ محفِل۔ والسلام۔ باقٕے مےٚ مۄنٛگ دُعا، وۄنۍ چھُس بہٕ سٮ۪ٹھاہ شُکُر گُزار یِمن صدایہِ بہار چینلہٕ والٮ۪ن ہُنٛد، یِم زن ٲے، یِم زن شوق چھُ اولیاء کاملن ہُنٛد، ولی کاملن ہُنٛد، قرآنِ کریٖمُک، ٹٲٹھِس نبی سُنٛد۔ اللہ تعالیٰ کٔرِن یِہِنٛدۍ خانہٕ تہِ آباد۔ یِم چھِ اَسہِ 10 مِنٹ، 4 مِنٹ ہٮ۪وان ییٚتٮ۪تھ یہِ بیانہٕ۔ أسۍ تہِ حظ پکہاو، اَسہِ حظ شوق۔ کَمہِ طریٖقہٕ پَکو، کیٛاہ پَکو، کیٛاہ کَرو، کیٛاہ کَراوو۔ باقٕے یِم زَن یِم وٕچھَن، واللہ تہٕ باللہ چھُ۔